اِنسان گژھِ آسُن، یہِ ظٲہِر چھُ، تہِ گژھِ بٲطِن تہِ آسُن۔ ٹھیٖک چھا؟ یہِ ظٲہِر تہِ گژھِ بٲطِن تہِ آسُن۔ یہِ ڈُوَل پالسی گژھِ اِنسانَس آسٕنۍ۔ داوودی صٲب ییٚمہِ ساتہٕ درٛاو، تَمہِ ساتہٕ یۄس آواز ہٮ۪تھ سُہ درٛاو، سۄ چھِ آز تہِ۔ سۄ روزِ مرنہٕ کِس دمس تام انشاءاللہ۔ یوٚتام دُنیا قٲیِم تہٕ دٲیِم چھُ، توٚتام روزِ سۄ کتھ چالوٗ انشاءاللہ۔ دوٚیِم کتھ آسہِ نہٕ۔ منٛزٕ چھو، تۄہہِ چھو پتہٕے، منٛزٕ آے کینٛہہ، منٛزٕ اکھ کتھ، کالہٕ اکھ کتھ، صُبحس بیٛاکھ کتھ، کٲلۍ کٮ۪تھ بیٛاکھ کتھ، مگر تِمن سۭتۍ گژھِ نہٕ روزُن۔ أسۍ چھِ اہل سنہ والجماعہ۔ انشاءاللہ الرحمن چھُ ارادٕ کہِ ییٚتہِ کرو أسۍ عظیم الشان عید میلاد النبی صلی اللہ علیہ وسلم۔ کریو مےٚ پٔتمٮ۪ن ؤرین منٛز ارادٕ تہٕ، مگر چوٗنٛکہِ تۄہہِ چھُ معلوٗمٕے، حالات تہِ ٲسۍ نہٕ ییٚتہِ ٹھیٖک کینٛہہ، منٛزٕ گوٚو کووِڈ تہِ، اللہ تعالیٰ ہن کوٚر تَمہِ نِش اَسہِ احسان تہٕ برٛونٛہہ کُن تہِ کرِ اللہ تعالیٰ پنُن فضل۔ تہٕ ارادٕ چھُ انشاءاللہ الرحمن، أسۍ کرو عید میلاد النبی صلی اللہ علیہ وسلم۔ اُمید چھِ انشاءاللہ۔ تِکیٛازِ راتھ کوٚر مےٚ مُلاقات مولانا عبدالرشید داودی صٲبس سۭتۍ پانے۔ اور یُتُے یوت نہٕ کینٛہہ، چوٗنٛکہِ بہٕ جُڑیوس وۄنۍ تحریک صوت الاولیاء سۭتۍ۔ اور تتہِ گٔے باضٲبطہٕ مےٚ موسٹ welcome تہِ کوٚر داودی صٲبن۔ تہٕ سُہ ما آسہِ انشاءاللہ شام تام ما نیرِ سُہ نیٹس تہِ تہٕ سوشل میٖڈیاہس تہِ۔ تہٕ سۄ چھِ مُبارکٕچ کتھ تُہنٛدِ خٲطرٕ تہِ اور سانہِ خٲطرٕ تہِ۔ تہٕ پتہٕ کٔر مےٚ پروگرامٕچ تِمن سۭتۍ کتھ تہٕ تِمو دیُت گۄڈٕ انشاءاللہ، تہٕ ڈیٹ دیُت نہٕ تِمو وُنہِ کینٛہہ، تہٕ مگر انشاءاللہ اُمید چھِ انشاءاللہ تِم انن پانے یور تشریف انشاءاللہ، تِکیٛازِ تِم چھِ زیادٕ پہم گژھان تحصیل کانفرنسن منٛز۔ تہٕ مگر چوٗنٛکہِ مےٚ کوٚر تِمن پننہِ آیہِ عرض تِہنٛدِس خدمتس اندر، بیٚیہِ اوس اللہ تعالیٰ سُنٛدُے کیٛاہ تام کرم تہٕ احسان، قسم بخدا، ییٚلہِ تور ژاے، بہٕ چھُس تہِ ونان تحدیثی نعمتہٕ خٲطرٕ، باقٕے چھُنہٕ مےٚ یہِ کُنہِ موٗجوٗب ونُن، تحدیثی نعمتہٕ خٲطرٕ۔ امہِ آیہِ چھُنہٕ مےٚ تٔمِس سۭتۍ زٕہٕنۍ امہِ آیہِ مُلاقات گوٚمُت، گوٚمُت چھُ، مگر امہِ آیہِ چھُنہٕ گوٚمُت زانٛہہ۔ ییٚلہِ بہٕ ژاس، قسم بخدا، تِمو کٔر مُسکراہٹ بہٕ وٕچھِتھ۔ اور پتہٕ کوٚر تِمو مےٚ تمہِ آیہِ welcome, تمہِ آیہِ welcome, یِم تتہِ حٲضِر ٲسۍ، تِکیٛازِ تِمن تام تہِ واتہِ یہِ کتھ۔ توے چھُس بہٕ وثوق سان یہِ کتھ ونان۔ اللہ تعالیٰ دِیِن اَپزِ نِش نجات۔ کہِ حیران گٔے تہِ سٲری، دوٚپُکھ، "ییٚمہِ آیہِ أمۍ ژےٚ کوٚرُے welcome, اَمہِ آیہِ چھُنہٕ کٲنٛسے welcome کوٚرمُت۔" شُکر اللہ تعالیٰ ہَس کُن۔ یہِ اوس اللہ تعالیٰ سُنٛد کرم تہٕ احسان، ییٚمِس مولانا عبدالرشید داوودی صٲب اَمہِ آیہِ welcome کرِ تہٕ اَمہِ آیہِ پننِس سیٖنَس سۭتۍ رَٹہِ۔ تہٕ یہِ چھُ اکھ فخرُک مقام، تِکیٛازِ "ان العلماء ورثۃ الانبیاء"، علم چھُ آسان نبی ہٕنٛدِس وراثتس پٮ۪ٹھ۔ بیٚیہِ تہِ مولانا عبدالرشید داوودی صٲب، یُس دُٹوک چھُ، اتھ گٔے کینٛہہ معاملات، تِم کرو وقتس پٮ۪ٹھ پانے بیان۔ کینٛہہ دۄہ وٲتۍ مےٚ تھوڑا آوریرس سۭتۍ زیادٕ پہمتھ، اتھ اوس وجہ یِہوے، تِکیٛازِ وٕنکیٚن کِس دورس اندر، یتھ مُتعلق مےٚ تھوڑا وٕنکیٚن اشارٕ دیُت پننِس خطبس اندر، تِم معاملات گٔے تِم تہِ، تیٖژاہ پرابلم گٔے کہِ ییٚمہِ کہِ سببہٕ مےٚ اصل پٲٹھۍ وۄنۍ جُڑُن پیوٚو تحریک صوت الاولیاء سۭتۍ۔ تِکیٛازِ وٕنکیٚن چھِ پہچان کرٕنۍ واریاہ زیادٕ مُشکل عام لُکن۔ اَسہِ نِش چھَنہٕ کینٛہہ، اَسہِ چھِ پتہ حقیٖقت کیٛاہ چھِ۔ اِنسان گژھِ آسُن، یہِ ظٲہِر چھُ، تہِ گژھِ بٲطِن تہِ آسُن۔ ٹھیٖک چھا؟ یہِ ظٲہِر تہِ گژھِ بٲطِن تہِ آسُن۔ یہِ ڈُوَل پالسی گژھِ اِنسانَس آسٕنۍ۔ داوودی صٲب ییٚمہِ ساتہٕ درٛاو، تَمہِ ساتہٕ یۄس آواز ہٮ۪تھ سُہ درٛاو، سۄ چھِ آز تہِ۔ سۄ روزِ مرنہٕ کِس دمس تام انشاءاللہ۔ یوٚتام دُنیا قٲیِم تہٕ دٲیِم چھُ، توٚتام روزِ سۄ کتھ چالوٗ انشاءاللہ۔ دوٚیِم کتھ آسہِ نہٕ۔ منٛزٕ چھو، تۄہہِ چھو پتہٕے، منٛزٕ آے کینٛہہ، منٛزٕ اکھ کتھ، کالہٕ اکھ کتھ، صُبحس بیٛاکھ کتھ، کٲلۍ کٮ۪تھ بیٛاکھ کتھ، مگر تِمن سۭتۍ گژھِ نہٕ روزُن۔ أسۍ چھِ اہل سنہ والجماعہ، ییٚتہِ اکھ معیار برابر چھُ، سُے معیار یُس مقرر کوٚر جناب محمد عربی۔ صحابین پنُن مقام، اہل بیتن پنُن مقام۔ اہل بیت ماننہٕ سۭتۍ گوٚژھ نہٕ صحابن انکار گژھُن، صحابن مٲنِتھ گژھِ نہٕ اہل بیت یِنۍ مٔشراونہٕ، ہر کٲنٛسہِ پنُن پنُن مقام۔ تہٕ انشاءاللہ الرحمن اتھ ضمنس اندر چھم گُزٲرِش، لولہٕ سان، محبتہٕ سان، آز نہٕ کینٛہہ، انشاءاللہ یُس نیکسٹ جمعہ آسہِ، لاگو أسۍ امہِ خٲطرٕ کلیکشن کرٕنۍ۔ تہٕ مگر اتھ گژھن سٲری بدِل و جان مدد کرٕنۍ، تِکیٛازِ یہِ گژھِ یتھ علاقس منٛز اکھ یادگار پروگرام روزُن انشاءاللہ۔ یادگار پروگرام گژھِ روزُن۔ اور یہِ کرو أسۍ انشاءاللہ دارالعلوم کہِ حوالہٕ کرو أسۍ۔ ناو لٲگِتھ اَمے ذٔریعہٕ کَرو أسۍ اِنشاءاللہ۔ مگر اَتھ منٛز چھُ تۄہہِ بھرپوٗر مدد کَرُن۔ نہ، یَتھ مدد چھِ وَنان قدمے سخنے درہمے۔ أزکہِ پٮ۪ٹھَے کٔرِو تُہۍ کوٗشِش، أزکہِ پٮ۪ٹھَے اِنشاءاللہ۔ مگر چوٗنٛکہِ مےٚ تھوٚو نیکسٹ جمعہ، یِتھ پٲٹھۍ تۄہہِ میٲنِس وننس پٮ۪ٹھ وٕنیُک تام مسجد پاکس مدد کوٚر، دارالعلومس مدد کوٚر، مگر آز چھُ اَسہِ اَمے حوالہٕ کرُن یہِ دیٖنی پروگرام، عید میلاد النبی صلی اللہ علیہ وسلم۔ اتھ گژھِ گژھُن یادگار مدد، یادگار مدد۔ انشاءاللہ اتھ گژھِ بھرپوٗر مدد گژھُن۔ یہِ گژھِ اکھ ریکارڈ اکھ روزُن انشاءاللہ یتھ ایریاہس اندر کہِ امہِ آیہِ کوٚر ییٚتہِ پروگرامس انشاءاللہ۔ سٲری چھِوا تُہۍ وعدٕ مےٚ کران؟ سٲری چھا وعدٕ کران؟ سٲری چھا وعدٕ کران؟ انشاءاللہ بیٚکِس خطبس اندر، بیٚکِس جمعہس اندر کرٕ بہٕ امیُک اعلان۔ اعلان کوٚر مےٚ أزۍ تہٕ مگر تمہِ دۄہ کٔرۍزیو تُہۍ کوٗشِش، ییٚمِس یہِ حُب، اکھ گوٚو حُب تہٕ بیٛاکھ گوٚو کوٗشِش۔ کوٗشِش چھِ کرٕنۍ حدٕ کھۄتہٕ زیادٕ، ٹھیٖک چھا؟ تمہِ ساتہٕ تِم چندٕ تۄہہِ بنٛد چھِ تھٲومٕتۍ، تِم گژھن یَلہٕ یِن ترٛاونہٕ تہٕ دِل کھوٗلِتھ چھُ مدد کرُن اَتھ کانفرنسہِ۔ اللہ تعالیٰ کَرِ تۄہہِ تہِ آباد، اللہ تعالیٰ کَرِ اَسہِ تہِ آباد۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا۔